پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو زِ تُہنٛز یِم زن اسہِ مُختٔلِف فرمٲیش چھِ آسان زِ مُختٔلِف موضوعاتن پٮ۪ٹھ بنٲیِو سا ویڈیو، تہٕ آز یتھ پٮ۪ٹھ أسۍ کتھ کرو، یہِ چھِ کٲشِر زبٲنۍ ہٕنٛز اکھ چھرا کٲشِر صنف، یتھ ونان چھِ أسۍ واکھ۔ چوٗنٛکہِ أسۍ سٲری زانان چھِ، ادبس منٛز چھِ واریاہ صنفہٕ۔ ییٚمہِ ساتہٕ أسۍ اردو یا باقیو زبانو لحاظ، عربی زبٲنۍ ہٕنٛز لحاظ کتھ کرو، پٔرشن زبٲنۍ ہٕنٛز کتھ کرو، تہٕ واریاہ چھِ أسۍ وٕچھان عربی پٮ۪ٹھ چھِ خاص طور پر واریاہ صنفہٕ یِم زن باقین سٲنِس یتھ کٲشرِس ادبس منٛز تہِ چھِ آمژٕ یا اردو زبٲنۍ منٛز چھِ آمژٕ۔ تہٕ مگر کٲشرِ زبٲنۍ منٛز چھِ کینٛہہ صنفہٕ یِم زن چھرا کٲشرٮ۪ن ہٕنٛز چھِ۔ یِتھ پٲٹھۍ أسۍ وٕچھو، واکھ چھُ، یہِ چھُ کٲشرِس منٛزٕے یوت یِوان لیکھنہٕ۔ شرُکۍ چھِ، یِم چھِ کٲشرِ زبٲنۍ ہٕنٛدی۔ یِتھَے پٲٹھۍ چھِ وَژُن چھُ، یہِ چھِ کٲشرِ زبٲنۍ ہٕنٛدی۔ پَتہٕ گوٚو باقٕے غزل، نظم، یا أسۍ وَنان چھِ مرثیات چھِ یِوان لیکھنہٕ، یا مثنوی چھِ یِوان لیکھنہٕ، رُباعی چھِ یِوان لیکھنہٕ، قطعہ چھِ یِوان لیکھنہٕ، منقبت چھِ یِوان لیکھنہٕ، حمد، نعت، یِم چھِ باقین زَن ادبس منٛز تہِ یِوان لیکھنہٕ، باقین اردو زبٲنۍ ہٕنٛز کَتھ خاص طور پر ییٚمہِ ساتہٕ أسۍ کَرو۔ مگر کٲشرِ زبٲنۍ منٛز چھُ تۄہہِ تھاوُن یاد، یُس زَن یہِ واکھ چھُ، یُس زَن أزیُک سون موضوع چھُ دراصل واکھ۔ واکھ چھُ کٲشرِ زبٲنۍ ہٕنٛز پَنٕنۍ صنف، چھرا کٲشُر۔ تہٕ واکھ گوٚو کیٛاہ؟ اَتھ پٮ۪ٹھ چھِ اَسہِ آمُت فرمٲیش کرنہٕ زِ اَتھ پٮ۪ٹھ بَنٲیِو حظ اَکھ لۄکُٹ ویڈیو لیکچر اَکھ، یُس اَسہِ یہِ واکھ صنف سَمٕجھ یی ہا۔ واکھ یُس زَن چھُ، یہِ لفظ چھُ دراصل سنسکرت زبٲنۍ ہُنٛد لفظ۔ واکھ لفظ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ واکھ لفظس چھُ معنی شوٗژ، مُقدس یا پٔوِتر۔ یہِ چھُ اَمیُک لفظی معنی۔ یاد چھُ تھاوُن، واکھ چھُ دراصل سنسکرت زبٲنۍ ہُنٛد لفظ تہٕ ییٚمیُک معنی چھُ شوٗژ، مُقدس تہٕ پٔوِتر۔ یا یِم زَن ویدن ہٕنٛدٮ۪ن ریٖژ رِواجن، یِم زَن ریٖژ تہٕ رِواج چھِ، یِم زَن وید چھِ، وید آسان تۄہہِ پَے وید کیٛاہ گوٚو۔ تہٕ أسۍ چھِ وٕچھان یِم زَن ہِندوٗ دھرمَس منٛز اَسہِ یِم زَن مُختٔلِف ویداز چھِ۔ چوٗنٛکہِ لل دٮ۪د ٲس ہِندوٗ دھرمَسٕے منٛز، یہِ ٲس ہِندوٗ دھرمَس سۭتۍ تعلُق تھاوان۔ تہٕ ہیٚنٛدۍ مذہبَس سۭتۍ تعلُق تھاونہٕ سۭتۍ چھِ اَتھ منٛز واریاہ ویدا آسان، رگ ویدا، سام ویدا، اتھر ویدا، یِم ویداز چھِ مُختٔلِف یِمَن آسان پَنٕنۍ۔ تہٕ تَمہِ ویدٕ حوالہٕ ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، تہٕ اَتھ منٛز چھِ واریاہ ریٖژ رِواج آسان پَنٕنۍ۔ تہٕ دَپان، یِمَن ویدَن ہٕنٛدٮ۪ن ریٖژ رِواجَن تہِ ہسا چھِ آمُت واکھ وَننہٕ۔ تہٕ دَپان، واکھ چھِ آوازَن تہٕ بولنہٕ کِس طاقتَس تہِ وَنان۔ گوٚو، اَسہِ تھوٚو ییٚتٮ۪تھ یاد زِ اگر أسۍ لفظی معنی واکُک وٕچھو، سُہ چھُ شوٗژ، مُقدس یا پٔوِتر۔ مگر ویدَن ہٕنٛدِس ریٖژ رِواجَن تہِ چھِ وَنان واکھ۔ تہٕ یُتُے یوت نہٕ کینٛہہ، واکھ یُس زَن اِنسانَس آواز تہٕ بولنُک یُس طاقت چھُ، تَتھ تہِ چھِ واکھ وَنان۔ تہٕ وۄنۍ اگر اصطلٲحی وٕچھو، اصطلاحن منٛز چھِ واکھ کٲشرِ شٲعری ہٕنٛز واریاہ پرٛٲنۍ صنف۔ لل دٮ۪دِ ہٕنٛدٮ۪ن واکھ چھِ آز تام مشہوٗر تہٕ مقبوٗل۔ یِم زَن لل دٮ۪دِ ہٕنٛدۍ واکھ چھِ، تِم وٲتۍ اَسہِ تام پیٖر در پیٖر، زبان در زبان۔ مگر ییٚتہِ چھِ یہِ کَتھ تہِ تھاوٕنۍ یاد زِ یُس زَن لل دٮ۪دِ ہُنٛد کلام چھُ، واکھ چھُ، یہِ آو نہٕ تَمہِ سۭتۍ تحریٖرن درٕج کرنہٕ کینٛہہ، بلکہِ آو یہِ تِہٕنٛدِ گُزرنہٕ پتہٕ قریباً 250 وٕہٕرۍ بعد لیکھنہٕ۔ اَتھ منٛز چھُ واریاہ اورٕ یورٕ تہِ، کینٛہہ چھِ وَنان یِتھ پٲٹھۍ ہسا چھُ لل دٮ۪دِ ووٚنمُت، کینٛہہ چھِ وَنان یِتھ پٲٹھۍ ہسا چھُ ووٚنمُت۔ یِتھَے پٲٹھۍ چھِ کینٛہہ کلام یُس زَن شیخ العالمہٕ سُنٛد، سُہ چھُ یِوان لل دٮ۪د سۭتۍ جوڑنہٕ، کینٛہہ کلام چھُ یُس زَن لل دٮ۪دِ ہُنٛد چھُ، سُہ چھُ یِوان شیخ العالمہٕ سۭتۍ جوڑنہٕ۔ بہرحال، کَتھ چھِ مےٚ یہِ وَنٕنۍ زِ لل دٮ۪دِ ہٕنٛدۍ واکھ چھِ آز تام مشہوٗر تہٕ مقبوٗل۔ یِم واکھ چھِ تھزِ شٲعری ہٕنٛدۍ نموٗنہٕ، بَڑٕ تھٔز شٲعری چھِ یِوان ماننہٕ۔ تہٕ مےٚ باسان، یوٚتام زَن بہٕ چھُس کٲشِر زبٲنۍ ہُنٛد اَکھ طٲلبہِ علم، مےٚ باسان لل دٮ۪دِ ہِش شٲعر ہیٚچ نہٕ کٲشِر زبٲنۍ منٛز وُنِس تام پٲدٕ گٔژھِتھ کِہیٖنۍ، نہ گژھِ شاید برٛونٛہہ کُن۔ تہٕ اگر أسۍ کمپیرزن کرو، اگر أسۍ موازنہٕ کرو شیخ العالمس تہٕ لل دٮ۪دِ، تیٚلہِ چھِ لل دٮ۪دٕے ادبی لحاظ یِوان، مےٚ باسان، شیخ العالمس تہِ کھۄتہٕ بٔڑ شٲعر ماننہٕ۔ تہٕ لل دٮ۪د یُس ٲس، یہِ ٲس انگریزی زبٲنۍ ہُنٛد، یُس ساتہٕ وٕچھان چھِ، انگریزی پویٹری ہُنٛد یُس فادر چھُ یِوان ماننہٕ، تٔمِس چھِ أسۍ وَنان چاسر۔ تہٕ یُس زَن چاسر اوس، تٔمِس اوس یہِ کنٹمپریری لل دٮ۪د۔ کنٹمپریری مطلب گوٚو، یِم ٲسۍ اَکی وقتٕکۍ شٲعر۔ تہٕ یِم واکھ یُس زَن چھِ، یہِ چھِ تھزِ شٲعری ہُنٛد نموٗنہٕ۔ اَتھ منٛز چھُ واریاہ تھوٚد کلام آمُت لیکھنہٕ۔ تہٕ واکَس منٛز چھِ کم کھۄتہٕ کم ژور تہٕ زیادٕ کھۄتہٕ زیادٕ ٲٹھ مِصرٕ آسان۔ واکَس منٛز چھِ کم کھۄتہٕ کم ژور تہٕ زیادٕ کھۄتہٕ زیادٕ ٲٹھ مِصرٕ آسان۔ مِصرٕ چھُ تۄہہِ پَیی، مِصرٕ چھُ دراصل عربی زبٲنۍ ہُنٛد لفظ، ییٚمیُک مطلب گوٚو دروازٕ پوٚٹ۔ یہِ تہِ گژھِ پَے آسُن۔ عام طور پر چھِ أسۍ وٕچھان زِ اَکھ شعر چھُ آسان دۄن مِصرَن، یِم چھِ آسان زٕ پٔٹۍ اَمِکۍ دروازٕکۍ۔ تہٕ اگر اَکھ پوٚٹ یَلَے آسہِ، بیٚیِس پٔٹِس چھَنہٕ کانٛہہ ویلیوٗا، تَتھ چھَنہٕ کانٛہہ فٲیدٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ مِصرٕ چھُ دراصل عربی زبٲنۍ ہُنٛد لفظ، ییٚمیُک مطلب گوٚو دروازٕ پوٚٹ۔ تہٕ واکھس منٛز چھِ کم کھۄتہٕ کم ژور تہٕ زیادٕ کھۄتہٕ زیادٕ ٲٹھ مِصرٕ آسان۔ لل دٮ۪د پتہٕ تہِ لیکھۍ واریاہو شٲعرو واکھ، مگر تِمن گوٚو نہٕ سُہ کمال حٲصِل کینٛہہ۔ اَمہِ پَتہٕ تہِ آیہِ واریاہ شٲعر تِم، یِمو واکھ لیکھنٕچ کوٗشِش کَرے، مگر تِم وٲتۍ نہٕ اَتھ کمالَس کینٛہہ۔ وٕنکیٚس تہِ اگر تُہۍ وٕچھِو، بانہل چھِ شاید سُہ روزان، تٔمۍ چھِ کِتاب اَکھ تہِ لیٚچھمٕژ، لل میانہِ نظرِ، لل میری درشٹی سے۔ تٔمِس چھُ ناو بِملا رینا۔ سُہ چھُ واکھ لیکھان، بَڑٕ اَصٕل واکھ لیکھان، بہتریٖن واکھ لیکھان، مگر لل دٮ۪د ہٕنٛدِس کمالَس واتہِ نہٕ کینٛہہ۔ لل دٮ۪د چھِ پانہٕ وَنان، ییٚتہِ چھُ نموٗنہٕ اَکھ أمۍ سٕنٛدِ واکھُک، گۄرن دوٚپنم کُنُے وَژُن، نیٚبرٕ دوٚپنم اندر اَژُن، سُے مےٚ للہِ گوم واکھ تہٕ وَژُن، تَوَے ہیوٚتُم ننٛگے نَژُن۔ ییٚتٮ۪تھ یُس یہِ ننٛگے لفظ چھُ، اَتھ پٮ۪ٹھ یژھٕ ہا بہٕ تھوڑا بہت وضاحت کرٕنۍ۔ دراصل چھِ لل دٮ۪د وَنان، گۄرن دوٚپنم کُنُے وَژُن۔ یُس سا میون گۄر اوس، یعنی وۄستاد اوس، تٔمۍ ہسا ؤنۍ مےٚ اَکٕے کَتھ، تٔمۍ ہسا ووٚن مےٚ اَکُے وَژُن۔ کیٛاہ؟ نیٚبرٕ دوٚپنم اندر اَژُن۔ وۄنۍ سوٗنٛچِو تُہۍ ییٚتہِ، نیٚبرٕ دوٚپنم اندر اَژُن چھُ کیٛاہ؟ یہِ نیٚبرٕ دوٚپنم اندر اَژُن مطلب گوٚو، اِنسان ییٚمہِ ساتہٕ پَنُن پان سیلف ریئلائزیشن چھِ کران، یَتھ أسۍ انگریزی پٲٹھۍ اِنٹراسپیکٹ چھِ وَنان، پَنُن پان پرٛزناوُن۔ تہٕ لل دٮ۪د تہِ ٲس نیٚبرٕ دوٚپنم اندر اَژُن، مےٚ ہسا ووٚن وۄستادن، پنٕنۍ گۄرن ہسا ووٚنُم زِ ژٕ پرٛزناو پَنُن پان، ژٕ کر پَنُن پان اِنٹراسپیکٹ، پَنُن پان وٕچھ۔ اِنسانَس پَزِ پَنُن پان ٹٹولُن زِ بیا بہٕ کوٗتاہ صحیح تہٕ غلط چھُس۔ سُے مےٚ للہِ گوم واکھ تہٕ وَژُن۔ پَتہٕ وَنان لل دٮ۪د، ییٚلہِ ہسا مےٚ یہِ چیٖز ریئلائز گوٚو، ییٚلہِ ہسا مےٚ یہِ کَتھ سمجھ آیہِ، تہٕ مےٚ ہسا لٔگۍ واکھ تہٕ وَژَن وَنٕنۍ، تَوَے ہیوٚتُم ننٛگے نَژُن۔ وۄنۍ چھُ ییٚتٮ۪تھ سوال سپدان، کیٛاہ لل دٮ۪د تُلیا تَوَے تٔمۍ سٕنٛدۍ پَلو کٔڑِتھ تہٕ لوگُن ننٛگے نَژُن؟ مگر ییٚتٮ۪تھ یژھٕ بہٕ یہِ کَتھ وَنٕنۍ، یہِ چھُ بَڑٕ افسوٗسُک مقام زِ کٲشرِ زبٲنۍ ہٕنٛدۍ یِم زَن بٔڑۍ بٔڑۍ تھٮ۪کَن وٲلۍ چھِ زانان زِ أسۍ ہسا چھِ زبان زانان، تہٕ یا پنٛنِس پانَس بَڑٕ زانان زِ أسۍ ہسا چھِ مداح کٲشرِ زبٲنۍ ہٕنٛدۍ، کٲشرِ شٲعری ہٕنٛدۍ، تِم تہِ چھِ یَتھ کَتھِ آنکار کران زِ لل دٮ۪د ہسا ٲس ننٛگے نَژان۔ مگر اگر حقیٖقتن وٕچھو، چوٗنٛکہِ لل دٮ۪د سۭتۍ چھِ واریاہ مِتھس آمٕتۍ جوڑنہٕ، واریاہ تِم لُکو رِوایژ یِمن نہٕ کانٛہہ حقیٖقت چھِ کِہیٖنۍ۔ یُس زَن لل دٮ۪د ٲس، أمِس اوس باضٲبطہٕ پٲٹھۍ سمٲجی شعوٗر، أمِس اوس پَے صحیح کیٛاہ چھِ، غلط کیٛاہ چھِ۔ یہاں تک کہ یہِ ٲس باضٲبطہٕ پٔریٖنہٕ تہِ، أمۍ اوس پوٚرمُت، أمۍ سُنٛد وۄستاد یُس سِدھہٕ مول اوس، تَمہِ وقتٕکۍ یِم سٲری علوٗم اوس، یُس مُروَجہ تعلیٖم ٲس، سۄ ٲس أمۍ پٔرمٕژ۔ تہٕ لہذا کٔرِتھ لل دٮ۪د ہیٚکہِ ہا نہٕ ننٛگے نٔژِتھ کِہیٖنۍ۔ تہٕ یہِ ننٛگے نَژنُک چھُ کیٛاہ معنی دراصل تیٚلہِ؟ ننٛگے نَژنُک معنی چھُ یہِ زِ لل دٮ۪د چھِ وَنان زِ ییٚلہِ ہسا بہٕ پنٛنِس دَیَس، پنٛنِس ایٖشوَرَس، پنٛنِس بھگوانَس سۭتۍ پوٗرٕ پٲٹھۍ رَلییَس، پَتہٕ نسا روٗد نہٕ اَسہِ درمیان پردٕ کِہیٖنۍ۔ سمجھ آوا؟ یہِ چھُ بیسِکلی یِہے کَتھ یژھان سمجھاوٕنۍ زِ اَسہِ ہسا روٗد نہٕ پَتہٕ پانہٕ ؤنۍ سُہ پردٕ کینٛہہ، بلکہِ ہسا گوٚو سورُے عیاں، سورُے ہسا روٗد نوٚن۔ تہٕ مےٚ یُس زَن ادب، یِم زَن زانَن وٲلۍ چھِ، تام بہٕ تہِ پنٛنیو وۄستادو پرنومُت چھُ ہس، تِمو چھُ اَتھ اَمی انمانہٕ معنی کوٚڑمُت۔ تہٕ وۄنۍ اگر أسۍ پنٛنہِ آیہِ پَتہٕ دٔلیٖلہِ بیٚہمو وَننہِ، تہٕ سُہ چھُنہٕ بجا گژھان، سُہ چھُنہٕ صحیح گژھان کینٛہہ۔ تہٕ یِتھ پٲٹھۍ ٲس یہِ مۄخصر زان واکھٕچ۔ وۄنۍ اگر بہٕ اَتھ پٮ۪ٹھ تفصیٖلی کَتھ کَرٕ، تہٕ تیٚلہِ گژھِ یہِ زیوٗٹھ۔ تہٕ یہِ چھِ تھاوُن یاد زِ یُس یہِ لل دٮ۪د ہُنٛد وَنُن چھُ، سُے مےٚ للہِ گوم واکھ تہٕ وَژُن، تَوَے ہیوٚتُم ننٛگے نَژُن، چھُ دراصل یہِ چھُ تَتھ روحٲنی کمالَس کُن اِشارٕ، ییٚلہِ زَن ژھارَن وول مٲدی وجوٗد مٔشرِتھ ابدی حقیٖقت سۭتۍ وٲصِل چھُ گژھان، ییٚلہِ نہٕ اِنسانَس تہٕ خۄدایَس منٛز باگ کانٛہہ تہِ پردٕ چھُ باسان یا روزان چھُ۔ تہٕ لہذا کٔرِتھ گژھِ یہِ باضٲبطہٕ پٲٹھۍ کَتھ تھاوٕنۍ یاد زِ لل دٮ۪د ہِش بُزرگ شخصیت ہیٚکہِ نہٕ ننٛگے نٔژِتھ کِہیٖنۍ، بلکہِ چھِ اَکھ لوٗکو بنوومُت پنٛنہِ جایہِ اَکھ مِتھ اَکھ۔ أمِس اوس باضٲبطہٕ پٲٹھۍ سمٲجی شعوٗر۔ تہٕ لل دٮ۪د ہِنٛدِ حوالہٕ اگر أمۍ سٕنٛز واکھن ہٕنٛز أسۍ کَتھ کَرو، تیٚلہِ چھِ تھاوُن یاد زِ لل دٮ۪د ہُنٛد بجر چھُنہٕ صرف تٔمۍ سٕنٛزِ شٲعری ہٕنٛدِس فلسفس منٛز، بلکہِ تَمہِ کھۄتہٕ زیادٕ چھِ، یُس زَن أمۍ سُنٛد باوٕژ ہٕنٛدِس مٲرۍ منظرس کُن وٕچھو، ییٚمہِ ساتہٕ زَن للہٕ واکھ وَنان ٲس۔ للہٕ واکھن منٛز چھِ تخلیٖقٕچ کُشادگی، خوٗبصوٗرت تہٕ روشن شِبہن ہُنٛد چھُ أمۍ انتخاب کوٚرمُت۔ جذباتن ہٕنٛز چھِ زبردست شدت اَتھ منٛز۔ لفظ ورتاونُک احتیاط تہٕ گرتُک شعوٗر چھُ اَتھ منٛز۔ کٲشِر زبٲنۍ منٛز ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ، للہٕ واکھ چھِ اَمہِ لحاظ آز تام بے نظیٖر، بے جورٕ، تِکیٛازِ للہٕ واکھن ہٕنٛدۍ بُنیٲدی وسیٖلہٕ چھِ استعارٕ۔ أمۍ چھِ واریاہ استعارٕ استعمال کٔرمٕتۍ۔ تِکیٛازِ لل دٮ۪د ہُنٛد یُس زَن تخیُل چھُ، سُہ چھُ تِمن سرحدن ؤنۍ دِوان، ییٚتہِ نہٕ تَتھ معروضی دُنیاہَس سۭتۍ تجرُبہٕ اَنٛد چھُ واتان، بلکہِ چھُ اَکھ لامحدوٗد قٕصہ سُہ۔ سُہ چھُ اَکھ نوٚوُے تجرُبہٕ اَکھ کران۔ تہٕ لہذا کٔرِتھ گژھِ تھاوُن یاد، لل دٮ۪د ہُنٛد کلام چھُ واریاہ تھوٚد، اَتھ مقامَس واتُن چھُ واریاہ مُشکِل، تہٕ یہِ سَمجھُن تہِ چھُ واریاہ مُشکِل۔ تہٕ لل دٮ۪د چھُ واریاہ واکھ ؤنۍمٕتۍ، اگر کینٛہَن پٮ۪ٹھ کَتھ تہِ کَرو أسۍ، یِتھَے پٲٹھۍ وٕچھو أسۍ، آمہِ پَنہٕ سٔدرَس ناوِ چھَس لَبان، کَتہِ بوزِ دَے میون مےٚ تہِ دی تار، آمٮ۪ن ٹاکٮ۪ن پوٗنۍ زَن شمان، زُو چھُم برٛمان گَرٕ گژھٕ ہا۔ اَمہِ علاوٕ تہِ واریاہ واکھ چھِ أمۍ ؤنۍمٕتۍ لل دٮ۪دِ، یِم زَن سٮ۪ٹھاہ مشہوٗر چھِ تٔمۍ سٕنٛدۍ۔ تہٕ اکھ واکھ یُس زَن مےٚ پانَس سٮ۪ٹھاہ أمۍ سُنٛد پسنٛد چھُ، سُہ چھُ وَنان، گاٹلا اکھ وُچھُم بۄچھِ سۭتۍ مَران، پَن زَن ہَران پِہنہٕ واوٕ، نیٚشہِ بُد اکھ وُچھُم وازس ماران، تن للہٕ بہٕ پراران، ژھٕنٮ۪م نا پراہ۔ یِتھے پٲٹھۍ چھِ واریاہ واکھ أمۍ سٕنٛدۍ، تہٕ أمۍ سٕنٛدۍ واکھ گژھن پرٕنۍ۔ تہٕ بیٚیہِ یژھٕ بہٕ اَتھ اَکہِ پھِرِ اعادٕ کرُن، بہٕ یژھٕ یہِ ریکیپچُلیٹ کرُن تۄہہِ سمجھاونہٕ موٗجوٗب۔ واکھ لفظ یُس زن چھُ، اَمیُک معنی چھُ، لفظی معنی شوٗژ، مُقدس، پٔوِتر، یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ، تہٕ اَتھ چھِ ویدن ہٕنٛز روایژ تہِ یِوان وننہٕ، تَتھ تہِ چھِ واکھٕے وَنان۔ تہٕ اِنسان یُس زن بولان چھُ، ییٚمہِ ساتہٕ سُہ کَتھ چھُ کران، تٔمۍ سٕنٛدٮ۪ن آوازن تہٕ بولنہٕ کِس طاقتس تہِ چھِ واکھ وَنان۔ تہٕ اصطلاحن منٛز ییٚمہِ ساتہٕ وٕچھو، کٲشِر شٲعری منٛز چھِ واریاہ پرٛٲنۍ صنف یِوان واکھ ماننہٕ، یہِ چھُ چھرا کٲشُر، یہِ چھُنہٕ کُنہِ پٮ۪ٹھ آمُت نِنہٕ، یہِ چھُنہٕ عربی زبٲنۍ یا باقٕے کُنہِ زبٲنۍ، بلکہِ یہِ چھُ کٲشرُے۔ لل دٮ۪دِ ہٕنٛدۍ واکھ چھِ آز تام مقبوٗل تہٕ مشہوٗر۔ یِم واکھ چھِ تھٔز شٲعری ہٕنٛدۍ نموٗنہٕ، تہٕ واکھس منٛز چھِ کم کھۄتہٕ کم ژور تہٕ زیادٕ کھۄتہٕ زیادٕ ٲٹھ مصرٕ آسان۔ لل دٮ۪دِ پتہٕ تہِ لیکھۍ واریاہو شٲعرو واکھ، تِمن گوٚو نہٕ سُہ کمال حٲصِل کینٛہہ یُس تِمو۔ نموٗنن طور چھِ ییٚتٮ۪تھ اکھ واکھ لیکھِتھ، گۄرن دوٚپنم کُنُے وژُن، نیٚبرٕ دوٚپنم اندر اژُن، سُے مےٚ للہِ گوٚوُم واکھ تہٕ وژُن، توے ہیوٚتُم ننگے نژُن۔ بہرحال، یہِ اوس سون أزیُک ویڈیو لیکچر۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ واکھ صنف سمجھ آمٕژ، یہِ چھُ کیٛاہ۔ بیٚیہِ یژھٕ بہٕ اَکہِ پھِرِ یہِ کلیئر کرُن زِ باقیو ادبو لحاظ اگر أسۍ کتھ کرو، کٲشِر زبٲنۍ منٛز چھِ ترٛےٚ صنفہٕ تِم یِم زن چھرا کٲشُر چھِ۔ تتھ منٛز چھُ گۄڈٕنیتھ واکھ یِوان، تَمہِ پتہٕ چھُ شرُک یِوان یا تَمہِ پتہٕ چھُ وژُن یِوان۔ أسۍ کرو تِمن پٮ۪ٹھ تہِ کتھ، مگر أزکِس لیکچرس منٛز کرو أسۍ واکھس پٮ۪ٹھ کتھ۔ یہِ چینل کٔرِو سبسکرائب، یہِ واتنٲیِو یِم ویڈیو لیکچر باقین تام، تاکہِ تِم تہِ سپدن اَمہِ نِش فٲض۔ برونٛہہ کُن تہِ یِن بیٚیہِ ویڈیو لیکچر، تَمہِ خٲطرٕ چھُ تۄہہِ بیل آیکن دباوُن، یُس تۄہہِ یِنہٕ والہِ ویڈیوٕچ گۄڈے شیٚچھ یی۔ أزکِس لیکچرس منٛز گوٚو یُتُے، بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات، توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔